بہٕ چھُس بسان باج ماتب، مےٚ کوٚر یِمو ٹیلی فون 3:30 بجے، دوٚپُکھ نارو چھُ چون دزان دُکان۔ بہٕ ووٚتھُس گرِ پٮ۪ٹھٕ، ییٚلہِ بہٕ یور ووتُس ییٚتہِ اوس ٹوٹل لاس گوٚمُت، پوٗرٕ ڈیمیج گوٚمُت، مٔلی مٔتۍ چھکان آب اتھ، یہِ اوس تِمو کُلب تہِ پانے پھٹرومُت تہٕ یہِ اوس پوٗرٕ ڈیمیج گوٚمُت۔ الیکٹرک شاپ نۄقصانٕچ چھنہٕ کتھٕے، پرنکو الیکٹرکل چھُ مےٚ دُکانس ناو، نۄقصانٕچ چھنہٕ کتھٕے۔ تِم ٲسۍ آمٕتۍ یور، ییٚلہِ بہٕ 3:30 بجے یِمو فون کوٚر، تِم ٲسۍ آمٕتۍ یور، تِم ٲسۍ یور آمٕتۍ، تِمن اوس، تِمو تھوٚو نہٕ کانٛہہ پرگی، تِمو ییٖژن بِچارن تِمو پِلیو تیٖژاہ تِمو کوٚر۔ نہ نار چھِ کیاہ وَنو، ییٚتہِ اکھ ہیٚرِ اکھ فیملی نہ، یِم تہِ بِچار چھِ زورٕ بَچیمٕتۍ، یِم ٲسۍ ہیٚرِ کَنۍ بَسان ترٛیمِس ژوٗرمِس پورَس پٮ۪ٹھ، یِم بِچار چھِ یِمن چھِ بَچہِ بَچہِ پَتہٕ کٔڑمٕتۍ دارِ کِنۍ، یِم چھِ بِچار زورٕ بَچہِ، نار چھُ ہیٚرِ کِنۍ اوسمُت، یِم چھِ بِچار ساتہٕ پَتہٕ زورٕ بَچہِ، یِم چھِ دارِ کِنۍ یِمو کٔڑمٕتۍ یِمن ہمسایو وَمسایو، یِم چھِ بَچیمٕتۍ زورٕ۔ الیکٹرکل دُکان، اَسہِ چھَنہٕ پاے، نار اوس راتٕے لوٚگمُت، أسۍ گٔے 4 بجے وُشار، وٕتھۍ أسۍ ہیٚرِ، أسۍ چھِ بَسان تہِ ییٚتہِ ہیٚرِ کَنۍ، 4 بجے وٕتھۍ أسۍ، اَتہِ اوس 3 پۄہرَن نار لوٚگمُت تَمہِ ساتہٕ، پَتہٕ ٲس نہٕ اَسہِ وَتھٕے بۄن وَسنَس، پَتہٕ درٛاے أسۍ ہیٚرِ کِنۍ پیٚٹھۍ کِنۍ بیٚکہِ مَکانہٕ مٔنٛزۍ، ؤتھۍ تَپٲری پَتہٕ وٲلۍ ہَمسایو ہیرو کِنۍ تہٕ مگر پَتہٕ ووت 5 پۄہرَن تانۍ نار بَرابَر، تہٕ اَسہِ چھَنہٕ پَے کینٛہہ۔ 3 دُکان ٲسۍ اَسہِ پانَس چَلان، 3 ؤنی منٛز الیکٹرٛکَل، کِہیٖنۍ روٗد نہٕ۔ گورمٮ۪نٛٹَس پَیی وٕنکٮ۪نَس سٲنۍ، اَسہِ چھِنہٕ کھۄرَن بوٗٹھ چَپٲنی، شُرٮ۪ن بَچہِ ٲسۍ میٹرِکَس پَگاہ اٮ۪کزام، تِمَن کِتاب تانۍ دَز دِوان، کانٛہہ چیٖزٕے روٗد نہٕ، تہٕ مگر بِلکُل دَپہو چاے کَپ چَمو سۭتۍ، مطلب ہے روٗد نہٕ گَرَس منٛز کینٛہہ۔ ٹیک ون اب آپ کے واٹس ایپ پر، واٹس ایپ کریے 9728253663 پر۔